بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس سبق اَسہِ پرُن چھُ، یہِ چھُ تُہنٛزِ شیٚیِمہِ جمٲژ ہُنٛد کٲشُر سبق۔ یعنی سبقُک ناو چھُ، موضوع چھُ انٹرنیٹٕکۍ فٲیدٕ۔ ٹاٹھیو بچو، کِتابہِ کُن تھٲیِو نظر تُہۍ، سبقَس کُن تھٲیِو نظر تُہۍ، غورٕ سان، خیال سان بوٗزِو سبق۔ تھٲیِو نظر انٹرنیٹٕکۍ فٲیدٕ۔ ٹاٹھیو بچو، انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ نمبر 1، کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتابہٕ دُنیاہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ یعنی کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتابہٕ دُنیاہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ اکھ فٲیدٕ۔ دوٚیِم فٲیدٕ چھُ ٹاٹھیو بچو، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص پننِس کاربارس ہُرٮ۪ر کٔرِتھ تہٕ تسٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ ٹاٹھیو بچو، یِتھے پٲٹھۍ چھُ ترٛیٚیِم فٲیدٕ چھُ اَمیُک، انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یعنی انٹرنیٹ یُس چھُ، یہِ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن، یعنی ذرایعن ہٕنٛز زانکٲری دِوان۔ تہٕ ٹاٹھیو بچو، ژوٗرِم فٲیدٕ چھُ اَمیُک، کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسس منٛز گرِ بِہتھٕے شریٖک سپدِتھ تہٕ اَتھ کانفرنسس منٛز شریٖک لوٗکن سۭتۍ کَتھ باتھ تہِ کٔرِتھ۔ یعنی کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسس منٛز گرِ بِہتھٕے اَتھ کانفرنسس منٛز شریٖک سپدِتھ تہٕ اَتھ کانفرنسس منٛز شریٖک لوٗکن سۭتۍ کَتھ باتھ تہِ کٔرِتھ۔ یہِ تہِ چھُ اَمیُک فٲیدٕ۔ بیٛاکھ فٲیدٕ چھُ اَمیُک، دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ یعنی دُنیاہَس منٛز، سٲرسٕے دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ تہٕ ٹاٹھیو بچو، شیٚیِم فٲیدٕ چھُ، نمبر 6 چھُ، انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ مثلاً، میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ، یِم چیٖز ہٮ۪کو وٕچھِتھ۔ یعنی انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ مثلاً، میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ یا کانٛہہ تہِ پروگرام وٕچھِتھ۔ ٹاٹھیو بچو، سٲنِس ریاستس منٛز چھِ واریاہ انٹرنیٹ کیفے۔ یعنی سٲنِس ریاستس منٛز چھِ واریاہ انٹرنیٹ کیفے۔ اَتہِ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ، کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اَسہِ پرنہٕ اَتھ سہوٗلیتَس، یعنی اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس، اَما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیِز فٲیدٕ تُلُن۔ یعنی انٹرنیٹ یُس، انٹرنیٹ یہِ ہسا یہِ سہوٗلیت چھِ، اَتھ سہوٗلیتَس پَزِ نہٕ اَسہِ ناجٲیِز فٲیدٕ تُلُن۔ اَمیُک غلط استعمال چھُ جُرُم۔ ٹاٹھیو بچو، اَمیُک غلط استعمال چھُ جُرُم۔ یاد گژھِ تھاوُن۔ بیٚیہِ پَرٕ بہٕ، یعنی انٹرنیٹٕکۍ فٲیدٕ کیٛاہ چھِ؟ انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ نمبر 1، کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتابہٕ دُنیاہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ یعنی کانٛہہ تہِ شخص یا کانٛہہ تہِ اِنسان ہیٚکہِ پنٕنۍ کِتاب یا کِتابہٕ دُنیاہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ یعنی دُنیاہٕکۍ لوٗکھ وٕچھن پتہٕ تِم سبقہٕ منٛز ہٮ۪کن، تَمہِ کِتابہِ منٛز ہٮ۪کن تِم فٲیدٕ تُلِتھ، فٲیدٕ حٲصِل کٔرِتھ۔ تہٕ بیٛاکھ دوٚیِم فٲیدٕ چھُ، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص پنٛنِس کاربارَس ہُرٮ۪ر کٔرِتھ۔ واریاہو ذرایعو ہیٚکہِ پنٛنِس کاربارَس ہُرٮ۪ر کٔرِتھ، یعنی تَسٕنٛدۍ اشتہار واتَن سٲرسٕے دُنیاہَس، سورُے دُنیا ہیٚکہِ اَمہِ سۭتۍ، مطلب، اَتٮ۪تھ فٲیدٕ حٲصِل کٔرِتھ۔ دُنیاہٕکۍ لوٗکھ ہیٚکَن، کانٛہہ تہِ یُس ییٚژھِ، سُہ ہیٚکہِ فٲیدٕ حٲصِل کٔرِتھ۔ تہٕ ترٛیٚیِم چھُ ٹاٹھیو بچو، ترٛیٚیِم فٲیدٕ چھُ یہِ تہِ، اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یعنی اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن، یعنی ذرایعن ہٕنٛز زانکٲری دِوان۔ یعنی اِنسان ہٮ۪کان چھِ یِمو چیٖزو نِش زانکٲری حٲصِل کٔرِتھ۔ تہٕ ژوٗرِم فٲیدٕ چھُ ٹاٹھیو بچو، کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسَس منٛز گَرِ بِہتھٕے شریٖک سَپدِتھ۔ یعنی اَتھ کانفرنسَس منٛز ہیٚکہِ گَرِ بِہتھٕے اَتھ کانفرنسَس منٛز شریٖک سَپدِتھ تہٕ اَتھ کانفرنسَس منٛز شریٖک لوٗکَن سۭتۍ، یعنی یِم اَتھ کانفرنسَس منٛز یِم لوٗکھ آسَن، تِمَن سۭتۍ ہیٚکہِ شریٖک گٔژھِتھ تہٕ یِمَن سۭتۍ کَتھ باتھ کٔرِتھ، تِمَن سۭتۍ کَتھ باتھ کٔرِتھ۔ تہٕ پوٗنٛژِم فٲیدٕ چھُ ٹاٹھیو بچو، دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ یعنی دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس، اگر دُنیاہَس منٛز کانٛہہ تہِ اِنسان کُنہِ تہِ جایہِ روزان آسہِ، کٲنٛسہِ تہِ نفرَس ہٮ۪کو أسۍ، تِمو منٛز ہٮ۪کو کٲنٛسہِ تہِ نفرَس أسۍ ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب ہٮ۪کو حٲصِل کٔرِتھ۔ تہٕ شیٚیِم فٲیدٕ ٹاٹھیو بچو، اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ یعنی اِنٹرنیٹَس پٮ۪ٹھ اگر اَسہِ کانٛہہ تہِ زانکٲری حٲصِل کَرٕنۍ آسہِ، تہٕ یہِ ہٮ۪کو أسۍ اِنٹرنیٹ کہِ ذٔریعہٕ حٲصِل کٔرِتھ۔ یعنی اَمیُک اَکھ ذٔریعہٕ چھُ اِنٹرنیٹ۔ اِنٹرنیٹ ہیٚکہِ اَسہِ کُنہِ تہِ زانکٲری ہُنٛد پتہ دِتھ، یعنی کانٛہہ تہِ زانکٲری ہٮ۪کو أسۍ اِنٹرنیٹ نِش حٲصِل کٔرِتھ۔ تہٕ اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ مثلاً وٕنۍ میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ یا کانٛہہ تہِ پروگرام ہٮ۪کو وٕچھِتھ أسۍ۔ تہٕ ٹاٹھیو بچو، سٲنِس ریاستس منٛز یعنی چھُ واریاہ اِنٹرنیٹ کیفے۔ اَتہِ ہٮ۪کو أسۍ سہل پٲٹھۍ، یعنی آسان پٲٹھۍ، سہل پٲٹھۍ کانٛہہ پونٛسہٕ خرچٲوِتھ، کینٛہہ پونٛسہٕ خرچٲوِتھ تہٕ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ یعنی اِنٹرنیٹ پٮ۪ٹھ ہٮ۪کو أسۍ یِم سہوٗلیت چھِ، ذرایع چھِ، اَتہِ ہٮ۪کو أسۍ کینٛہہ پونٛسہٕ خرچٲوِتھ تہٕ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اما پوٚز، اَسہِ پَزِ نہٕ، ٹاٹھیو بچو، یاد گژھِ تھاوُن، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس، یُس یہِ سہوٗلیت چھِ، اِنٹرنیٹٕچ سہوٗلیت چھِ، اَسہِ پَزِ نہٕ اَتھ ناجٲیِز فٲیدٕ تُلُن۔ اَسہِ پَزِ نہٕ اَتھ ناجٲیِز فٲیدٕ تُلُن، یعنی اَمیُک استعمال، اَمیُک غلط استعمال۔ اگر کانٛہہ غلط پٲٹھۍ استعمال کَرِ، سُہ چھُ قانوٗنی جُرم، لہذا چھُ اَمیُک غلط استعمال جُرم۔ ٹاٹھیو بچو، آز پوٚرُو تۄہہِ یعنی اِنٹرنیٹٕکۍ فٲیدٕ، یعنی اِنٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ، یہِ پوٚرُو تۄہہِ۔ ٹاٹھیو بچو، تُہۍ تھٲیِو یہِ سبق یاد تہٕ کاپین پٮ۪ٹھ تہِ لیکھِو، پنٛنٮ۪ن کاپین پٮ۪ٹھ لیکھِو، تاکہِ آیندٕ کُنہِ تہِ ساتہٕ ہیٚکہِ تۄہہِ یہِ سبق، یعنی ہیٚکِو تُہۍ وٕچھِتھ، پٔرِتھ، تہٕ یُتھ تۄہہِ اَمِچ فٲیدٕ پتہ آسن کہِ اَمِکۍ کٕم کٕم فٲیدٕ چھِ، تہٕ یِم فٲیدٕ تھٲیِو یاد تُہۍ۔ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ دِیِو اجازت، خدا حافظ۔